حضرت بل چھُس بِہِتھ بونہِ شہجارس، پراران چھُس نبی تاجدارس، دیٖنا دیٖدار مےٚ گۄناہ گارس۔ حضرت بل چھُس بِہِتھ بونہِ شہجارس۔ لُکھ گٔمٕتۍ جمع بے شُمار لگیو، از یی نبی تاجدار لگیو۔ مویہِ پاک کہِ دیٖدار سۭتۍ گژھن سٲری فٲیضیاب لگیو۔ بٲتھ بنووُے نارُک جگلال لگیو، بٲتھ بناوان نارُک جگلال لگیو۔ وہاب صٲب کھرٛیو بسکیٖن لگیو، پیٖر چھِس واریاہ تٲبیٖن لگیو۔ وہاب صٲبُن استان دُنیاہس مشہوٗر لگیو۔ ژھۄدِل یُس گژھِ حاجت نیرٮ۪س ضروٗر۔ تقصوٗر ہے کوٚرنم لۄکچارسٕے، گُلزارسٕے، گُلزارسٕے، دِلدارسٕے، دِلدار۔ بۄن ترٛال سون واریاہ جان، کرٛوٗسہٕ بل بٔسِتھ چھِ شاہِ ہمدان۔ رٲچھ راوٕٹھ کران ترٛالس أمیٖر کبیٖر، أزکہِ پٮ۪ٹھ لٔڑِ شس لٔج وۄنۍ زیٖر۔ شیخ بٲکر صٲبُن استان دُنیاہس مشہوٗر، ژھۄدِل یُس گژھِ حاجت نیرٮ۪س ضروٗر۔ ؤلِو أسۍ گژھو چکرس۔ پتہٕ ٲسۍ مےٚ تِم ہاوان، یہِ گوٚو شاہِ ہمدان صٲبُن یہِ ہسا استان، یہِ گوٚو أمیٖر کبیٖر صٲبُن استان، یہِ گوٚو شاہ کمال صٲبُن استان، یہِ گوٚو شیخ بٲکر صٲبُن استان۔ تہٕ مےٚ گٔے اَمہِ سۭتۍ واقفیت۔ یِم تھٲے جنت میں محمد مسکراتے آئیں گے، پھول رحمت کے گریں گے ہم اٹھاتے جائیں۔ سکوٗل۔ مےٚ گوٚو قۄدرٔتی شوق، بہٕ اوسُس لۄکُٹ لۄکُٹ شعر بناوان۔ پتہٕ ییٚلہِ ڈِبیٹ یا کینٛہہ فنٛکشن ٲس آسان تہٕ ماسٹر جی ٲسۍ مےٚ بُلاوان، "جگت سنگھ أنِن سا"، تہٕ پتہٕ اوسُس بہٕ گژھان تہٕ بہٕ اوسُس یِم شعر یِمن وَنان۔ ہمدان، شیخ بٲکر، شاہ کمال، جان کیٛاہ منٛز باغ شوٗبان سون ترٛال۔ اَتھ تُلِو تھوٚد دُعا کٔرِو سٲری، قۄدرت کریٖم کٔرِنو آل عیالس یٲری۔ نانرُک لٔڑی شاہ نامہ وار، زِندٕ روٗزِن جگ مہراج ییٚمۍ بنوو۔ السلام علیکم، آداب، ست شری اکال۔ ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ وۄمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال۔ وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ بزمِ ملاقاتُک نوٚو اکھ نشست تہٕ تۄہہِ سارنٕے دوستن وژھِ وٲنجہِ استقبال کران۔ تُہۍ سٲری دوست چھِو بخوٗبی زانان کہِ بزمِ ملاقات چھُ سُہ نشست تہٕ یتھ منٛز أسۍ وادی کٔشیٖرِ منٛز یِم تہِ صوٗفی بُزرگ چھِ یا صوٗفی شٲعر چھِ یا شٲعر حضرات چھِ سانہِ وادی کٔشیٖرِ اندر موجوٗد، تِہنٛدۍ خیالات یتھ پروگرام کہِ وساطتہٕ تۄہہِ تام واتناونٕچ کوٗشش کران۔ وٕنکیٚس چھِ أسۍ تتھ خصوٗصی سرزمیٖنس پٮ۪ٹھ تۄہہِ تام ہاونٕچ کوٗشش کران۔ بِلکُل تُہنٛدِس سکریٖنس پٮ۪ٹھ نظرِ گژھان جگت سنگھ، یِمن زن لُکھ زیادٕ پہن زانان چھِ جگلال کہِ ناوٕ سۭتۍ۔ اور ناظرین محترم، جگت سنگھ صٲب چھِ ضلع پلوامہ کِس ترال علاقس منٛز روزان، ییٚمہِ گامُک زن نانر علاقہٕ ناو چھُ۔ اور یہِ علاقہٕ چھُ تحصیل ترال پٮ۪ٹھ تقریباً 5 پٮ۪ٹھ 7 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ۔ اور ییٚتہِ زن انسٲنیتٕچ سۄ مثال تہِ اسہِ نظرِ گژھان چھُ۔ اور ییٚتہِ زن سِکھ تہٕ مُسلمان پانہٕ ؤنۍ بارٕنۍ تونس منٛز سٮ۪ٹھاہ یکجہتی سان اسہِ نظرِ گژھان چھُ۔ بہرحال، یِمن چیٖزن منٛز وٕچھِتھ دِل چھُ سٮ۪ٹھاہ خۄش گژھان۔ اور أسۍ کرو کتھ، بِلکُل اسہِ سۭتۍ چھِ وٕنکیٚس بُزرگ یِم تۄہہِ نظرِ گژھان چھِ۔ یِمو چھِ مُختٔلِف شعر و شٲعری کٔرمٕژ، یتھ منٛز زن گاہے ولی کاملین ہٕنٛز تعریٖف کٔرمٕتۍ اور گاہے یتھ سٲنِس ترالس، یتھ وطنس تعریٖف کٔرمٕتۍ۔ اور یِمو چھِ کینٛہہ کلام تِم تہِ لیکھمٕتۍ، وقتس سۭتۍ سۭتۍ تِمو کلامو سۭتۍ یِمن مشہوٗریت سپدیمٕژ۔ تۄہہِ آسِنو یِم مُختٔلِف پلیٹ فارمن پٮ۪ٹھ نظرِ گٔمٕتۍ۔ اور أزیُک خاص شُمار ہٮ۪تھ أسۍ کرو یِمن نِش یِہنٛز خیالات زاننٕچ کوٗشش، کِتھ کٔنۍ روٗد امہِ زندگی ہُنٛد سفر، شٲعری ہُنٛد سفر کِتھ کٔنۍ گٔے شُروٗعات۔ اور أسۍ کرو ییٚمہِ پروگرامٕچ شُروٗعات۔ امہِ برونٛہہ تۄہہِ سارنٕے دوستن یہِ گُزٲرِش یِوان کرنہٕ کہِ یِم پروگرام واتناون زیادٕ سے زیادٕ لُکن تام اور ییٚمہِ پروگرام کہِ حوالہٕ کومنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر درٕج۔ اور خاص طور پر للڈت موزان ہیوٚنٛد تہٕ مُسلمان چھُکھے ترُکھ تہٕ پننُے پان پرزان، سۄے چھے صاحبس سۭتۍ زٲنی زان۔ آداب۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ گۄڈٕنیتھ یژھو زانُن أسۍ، تُہُنٛد جنم کتہِ چھُ سپدمُت تہٕ تُہٕنٛز ابتدٲیی تعلیٖم کتہِ پٮ۪ٹھ چھِ سپدمٕژ؟ مےٚ چھُ ناو جگت سنگھ۔ میٲنِس مٲلِس اوس ناو سردار کھڑک سنگھ۔ میٲنِس گامَس چھُ ناو نانر، تحصیٖل ترال، ڈسٹرکٹ پُلووم۔ بِلکُل۔ بہٕ اوسُس پوٗنٛژمہِ پران مِڈری، تَتہِ اوس پرایمری سکوٗل۔ مےٚ گوٚو قۄدرٔتی شوق، بہٕ اوسُس لۄکُٹ لۄکُٹ شعر بناوان۔ پتہٕ ییٚلہِ ڈِبیٹ یا کینٛہہ فنٛکشن ٲس آسان تہٕ ماسٹر جی ٲسۍ مےٚ بُلاوان، "جگت سنگھ أنِن سا"، تہٕ پتہٕ اوسُس بہٕ گژھان تہٕ بہٕ اوسُس یِم شعر یِمن ونان۔ تہٕ پتہٕ لوٚگُس بہٕ نوکری، مےٚ آو نہٕ پتہٕ موقعہٕ کانٛہہ، مطلب، یِم بٔڑۍ بٔڑۍ شعر بناونس کینٛہہ۔ پتہٕ ییٚلہِ بہٕ رِٹٲر گوس، مےٚ آو موقعہٕ، مےٚ بنوو پتہٕ کرونس پٮ۪ٹھ بنوو مےٚ شعر۔ مےٚ آے یور میٖڈیا وٲلۍ، تِمو کوٚر میون یہِ شعر اپلوڈ، پتہٕ سوٗز یِمو یہِ ہسا دوٗر دوٗر تک۔ مےٚ ہسا بڑے امہِ سۭتۍ حوصلہٕ تہِ بڑیو مےٚ، بیٚیہِ گٔے مےٚ شہرت تہِ پھٔہلے۔ بہٕ چھُس تہہِ دِل سان یِمن میٖڈیا والٮ۪ن ہُنٛد یہِ ہسا شُکریہ کران، یِم یور یِوان چھِ، پنُن قۭمتی وقت چھِ کڑان، یِم مےٚ نِش چھِ یِوان، میون شعر چھِ اپلوڈ کران تہٕ دوٗر دوٗر تک چھِ یِم یہِ ہسا سوزان۔ بہٕ چھُس تہہِ دِل سان یِہُنٛد شُکریہ ادا کران۔ زانُن کہِ کیٛاہ تۄہہِ اوسا وقتس منٛز سُہ اُستاد اوسا تۄہہِ، ییٚمۍ تۄہہِ اتھ منٛز حوصلہٕ افزٲیی کٔر، ییٚمۍ تۄہہِ اتھ منٛز شابٲشی دِژ؟ مےٚ چھُنہٕ کانٛہہ اُستاد اوسمُت، بالکل ٹوٹلی نہٕ۔ مےٚ آو قۄدرتی یہِ جذبہٕ، أنٛدروٗنی جذبہٕ آو۔ بہٕ اوسُس لۄکُٹ لۄکُٹ شعر بناوان۔ پتہٕ اِوٕن ییٚلہِ یہِ کورونا ووت، مےٚ بنوو اتھ پٮ۪ٹھ یہِ ہسا شعر، بوٚڑ بارٕ شعر بنوو مےٚ اتھ پٮ۪ٹھ۔ ترٛالُک میٖڈیا وول شبیٖر بٹ آو یور، تٔمۍ کوٚر یہِ اپلوڈ، تٔمۍ سوٗز یہِ دوٗر دوٗر تک سوٗز۔ امہِ سۭتۍ کیٛاہ سا گوس بہٕ مشہوٗر۔ تہٕ پتہٕ ٲسۍ مےٚ واریاہ میٖڈیا وٲلۍ یور یِوان، تِم ٲسۍ میٲنۍ یِم شعر اپلوڈ کران، یِم ٲسۍ دوٗر دوٗر تک یہِ ہسا پھٔہلان۔ مےٚ چھُنہٕ کانٛہہ نہٕ وۄستاد کانٛہہ، بالکل ٹوٹلی نہٕ۔ مےٚ آو یہِ قۄدرتی دِلی خیال کہِ بہٕ ہسا کرٕ شٲعری۔ شعر لیوٚکھوٕ، تَمہِ پتہٕ کتھ کتھ پٮ۪ٹھ لیکھوٕ تۄہہِ یہِ شعر و شٲعری؟ مےٚ چھِ مطلب، یہِ ہسا یہِ پارلیمنٹ الیکشن ٲسۍ، تتھ پٮ۪ٹھ تہِ بنوو مےٚ شعر۔ اسمبلی الیکشن ٲسۍ، تتھ پٮ۪ٹھ تہِ بنوو مےٚ شعر۔ کرونس پٮ۪ٹھ تہِ بنوو مےٚ شعر۔ سہلاب ییٚلہِ کھوٚت، تتھ پٮ۪ٹھ تہِ، یُس سُہ نیٚبرٕ اوٚنُکھ سُہ پھکہٕ ماز، تتھ پٮ۪ٹھ تہِ، درٛۄجرس پٮ۪ٹھ تہِ بنوو مےٚ، خۄشک سٲلی پٮ۪ٹھ تہِ چھُ مےٚ بنوومُت، پہلگام سانحہ ییٚلہِ گوٚو، سُہ شعر تہِ چھُ مےٚ بنوومُت۔ وٕنکیٚنس چھِ مےٚ میٖڈیا وٲلۍ ونان، تِم چھِ مےٚ تتہِ پٮ۪ٹھ فون کران کہِ ماہِ رمضان ہسا چھُ یِنہٕ وول، مہربٲنی کٔرِتھ بناو سا ماہِ رمضانس پٮ۪ٹھ شعر۔ بہٕ چھُس تمِچ تیٲری تہِ کران، ماہِ رمضانس پٮ۪ٹھ شعر بناونٕچ تیٲری تہِ چھُس بہٕ کران۔ یہِ گوٚو، بہٕ گوٚوس رِٹٲر، مےٚ آو قۄدرتی موقعہٕ، وۄنۍ چھُس بہٕ یہِ شٲعری کران، مگر کٲشِر پٲٹھۍ چھُس بہٕ یِم شٲعری لیکھان۔ کیازِ کٲشِر زبان یۄس چھِ، سۄ چھِ اَسہِ مادری زبان، یا سون فرض چھِ یہِ اپلوڈ کرٕنۍ۔ کیازِ وٕنکیٚنس یۄس یہِ کٲشِر چھِ، یہِ چھِ اصل اہمیت تھاوان۔ اگر مےٚ گرس منٛز وٕنکیٚنس بچہِ زٕ چھِ، تِم چھِ مطلب ویل کالِفایڈ، مگر اردو کران تِم، انگریٖزۍ کران، مگر کٲشِر زاننٕے نہٕ تِم بالکل ٹوٹلی۔ لہذا چھُس بہٕ سارنٕے باین اپیٖل کران، تِمن چھُس بہٕ گُزٲرِش کران کہِ یہِ زبان، یۄس یہِ کٲشِر زبان چھِ، یہِ مہ سا مٔشرٲیِو، یہِ کٔرِو سا اپلوڈ۔ کُنہِ نتہٕ کُنہِ رنگہِ أسۍ ییٚلہِ وٕچھان چھِ کٲشِر پٲٹھۍ مُختٔلِف بُزرگو اتھ پوچھر دیُتمُت چھُ کٲشِر زبانہِ۔ کیٛاہ وقتس سۭتۍ سۭتۍ پزِ اَسہِ اتھ کٲشرِ زبانہِ پٮ۪ٹھ غور کرُن؟ سٲنۍ مادری زبان چھِ، سون جنم چھُ اتھ ماحولس منٛز سپدیومُت۔ کیٛاہ چھُ امہِ حسابہٕ تُہُنٛد ونُن؟ بہٕ چھُس سارنٕے مطلب نوجوانن، ماجن، بیٚنٮ۪ن، بُزرگن، بہٕ چھُس یِمن اپیٖل کران کہِ یۄس یہِ سٲنۍ یہِ مادری زبان، یۄس یہِ کٲشِر زبان چھِ، یہِ مہ سا مٔشرٲیِو تُہۍ کینٛہہ، کیونکہ اَسہِ چھُ جنم ہیوٚتمُت ییٚتہِ کٔشیٖرِ منٛز، أسۍ چھِ پٔلمٕتۍ پوٗسمٕتۍ ییٚتہِ کٔشیٖرِ منٛزٕے، لہذا یۄس یہِ کٲشِر زبان چھِ، یہِ گٔژھ نہٕ زٕہٕنۍ تہِ مٔشراوٕنۍ، یہِ گٔژھ یوٗت نہٕ تیوٗت اپلوڈ۔ امہِ حوالہٕ یژھو تۄہہِ نِش زانُن کہِ ییٚلہِ زن تۄہہِ لۄکچارٕ پٮ۪ٹھ شٲعری ہٕنٛدِس سلسلس منٛز وابستگی روٗزمٕژ چھِ، أسۍ وَنو کہِ یَتھ منٛز تۄہہِ سون ترٛال چھُ، وَننہٕ تور چھُ یہِ کہِ سون ترٛال چھُ تۄہہِ اَکھ کلامہٕ لیوٚکھمُت۔ اَمیُک خُلاصہٕ یَژھو زانُن، کیٛاہ چھُ یہِ کلامہٕ؟ مےٚ چھِ کِتاب بنٲومٕژ، مطلب، تَتھ منٛز چھِ یِم مےٚ سٲری شعر ایڈ کٔرمٕتۍ، تہٕ تَتھ کِتابہِ چھُ مےٚ تھوٚومُت ناو سون ترٛال۔ وۄنۍ چھُ مےٚ سُہ شعر بنوومُت، سُہ سون ترٛال، تَتھ پٮ۪ٹھ چھُ مےٚ شعر بنوومُت۔ اسنہ کٔرۍتو شعرٕ گوٚڑ آو، جگ مہراج فرزند کھڑک سنگُن زاو۔ خۄش روٗزِو، خۄشحال روٗزِو، شعر وۄنۍ جگ مہراج وارٕ بوٗزِو۔ نُندٕ بون ترٛال سون واریاہ جان، کرٛوٗسہٕ بل بٔسِتھ چھِ شاہہِ ہمدان۔ واہ۔ رٲچھ راوٕٹھ کران ترٛالس امیر کبیٖر، أزکہِ پٮ۪ٹھ لٔڑی شاہس لٔج وۄنۍ زیٖر۔ شیخ بٲکر صٲبُن استان دُنیاہس مشہوٗر، سۄ دِل یُس گژھِ حاضت نیرٮ۪س ضروٗر۔ نارستان، زوٗوِستان، بیٚیہِ پرٛون گام، دِل پھۄلن وٕچھِتھ یِم صحت افزا مقام۔ تار سر، مار سر، ناگہٕ بیرن، نوٗن ہٮ۪تھ دانن اوسُس گژھان چھُم پھیران۔ نظر تراو وارٕ وٕچھ بُگمڑِ بال، سفید شیٖنہٕ ژادرن زن وولمُت چھُس نال۔ شِکارگاہ مہاراجا ہری سنگُن بنگلہٕ واریاہ جان، شعر بنووُے لٔڑی شاہن دارِ دِلان۔ خۄش گژھان ترٛالُک بونہِ شہجار، خلق پراران جگ مہاراج کر وۄنۍ یژھو تۄہہِ نِش زانُن، اتھ منٛز چھُ تۄہہِ مُختٔلِف تِمن صوٗفی کرامن ہٕنٛدۍ، تِمن زیارتن ہٕنٛز تہِ ذِکِر کٔرمٕژ۔ یہِ کِتھ کٔنۍ آو تۄہہِ ذہنس منٛز کہِ أسۍ کرو یِمن ہٕنٛز ذِکِر؟ یا أسۍ ونو کہِ مطلب کُنہِ، یہِ چھُوا سونٛچنس سۭتۍ یِوان کِنہٕ یہِ چھُ سُہ سمندر، سُہ دٔریاو یُس زن دِلس منٛز وُزان چھُ؟ بہٕ ییٚلہِ، مطلب ییٚتہِ فِفتھ پاس کوٚر مےٚ، پتہٕ کیٛاہ سا کوٚر مےٚ، بہٕ گوس ترٛال، تتہِ کوٚر مےٚ ترٛال ہاے سکوٗلس منٛز جویِن۔ جویِن ییٚلہِ کوٚر، پتہٕ ٲس اَسہِ ریٚس آسان، ریٚس ٲسۍ گٲنٛٹہٕ اوٚڑ گٲنٛٹہٕ ٲسۍ ریٚس گژھان۔ پتہٕ ٲسۍ یِم تَتہِ ترٛالٕکۍ ٲسۍ مےٚ سۭتۍ کلاس فیلو، تِم ٲسۍ ونان، "ؤلِو أسۍ گژھو چکرس۔" پتہٕ ٲسۍ مےٚ تِم ہاوان، یہِ گوٚو شاہ ہمدان صٲبُن یہِ ہسا آستان، یہِ گوٚو امیر کبیر صٲبُن آستان، یہِ گوٚو شاہ کمال صٲبُن آستان، یہِ گوٚو شیخ بٲکر صٲبُن آستان۔ تہٕ مےٚ گٔے امہِ سۭتۍ واقفیت، یِم تھٲے مےٚ دِلس۔ پتہٕ ییٚلہِ بہٕ رِٹٲر آس تہٕ پتہٕ کیٛاہ سا بنوو مےٚ یِمن پٮ۪ٹھ شعر۔ اچھا، وۄنۍ یُس یہِ سون ترٛال چھُ، اتھ پٮ۪ٹھ بوٗزِو تُہۍ تہہِ دِل سان یہِ ہسا یہِ شعر یُس مےٚ بنوومُت چھُ، تہہِ دِل سان بوٗزِو۔ کوہہِ بُگمڑ ناگ بیرن تاس بال، جان کیٛاہ منٛز باغ شوٗبن سون ترٛال۔ کٔرِتھ گیرٕ أنٛدۍ أنٛدۍ چھِس کوہ تہٕ بال، جان کیٛاہ منٛز باغ شوٗبن سون ترٛال۔ یُد کرکھ سٲلا ژٕ وٕچھکھ کوہ تہٕ بال، جان کیٛاہ منٛز باغ شوٗبن سون ترٛال۔ شرٛاونٕچہِ گرٛیٚکہِ منٛز تہِ وٕچھکھ شیٖنہٕ بال، جان کیٛاہ منٛز باغ شوٗبن سون ترٛال۔ آر پلکُے ناگ روزان در شُمار، جان کیٛاہ منٛز باغ شوٗبن سون ترٛال۔ شاہِ ہمدان شیخ بٲکر شاہ کمال، جان کیٛاہ منٛز باغ شوٗبن سون ترٛال۔ اتھ تُلِو تھوٚد دُعا کٔرِو سٲری، قۄدرت کریٖم کٔرِنو آل عیالس یٲری۔ نانرُک لٔڑی شاہ نامہ وار، زِندٕ روٗزِن جگ مہراج ییٚمۍ بنوو اور امہِ باوجوٗد چھُو تۄہہِ کینٛہہ کلام تہِ مزید درج کٔرمٕتۍ، عاشقانہ مےٚ چھُ کلام۔ اتھ پٮ۪ٹھ بنوومُت، مطلب، بٲتھ چھُ مےٚ بنوومُت۔ مےٚ ٲسۍ یِم میٖڈیا وٲلۍ یِوان، یِم ٲسۍ مےٚ ونان، دپان ٲسۍ، "بناو سا بٲتھ۔" پتہٕ چھُ مےٚ بٲتھ تہِ بنوومُت، تہٕ بوٗزِو مہربٲنی کٔرِتھ سُہ بٲتھ کیٛاہ چھُ مےٚ بنوومُت۔ یہِ دُنیا چھُ نَیہِ کھۄتہٕ نوٚوُے لو، روزِ وٮ۪س بوزِ میون روٚوُے لو۔ یہِ عشقُن پیالہٕ کٔمۍ چوٚوُے لو، یہِ دُنیا چھُ نَیہِ کھۄتہٕ نوٚوُے لو۔ تقصوٗر ہے کوٚرنم لۄکچارسٕے، گُلزارسٕے، گُلزارسٕے، دِلدارسٕے، دِلدارسٕے۔ کوٚت سنا گوٚو یہِ دِلبر میون؟ ہتا ہو یوٗرۍ یِتو، یہِ یوٗرۍ یِتو، بوزتو میون روٚوُے لو۔ یہِ دُنیا چھُ نَیہِ کھۄتہٕ نوٚوُے لو، روزِ وٮ۪س بوزِ میون روٚوُے لو۔ یاوَن ہے ضایہِ کوٚر مےٚ ژیٚیہِ پتہٕ پھیران، یار یِیَم تہٕ دِیَم عیٖدیان لولو۔ کھۄنہِ للوِتھ کرس بہٕ گوٗرٕ گوٗرو لو، متہِ میانہِ یاوَن ژوٗرو لو۔ عیٖد آیہِ کرو قۄربان لولو، دستگیٖر صٲبُن گژھو ضروٗر لولو۔ آبِ زم زم تتہِ ساروٕے چیٚویو لولو، یہِ دُنیا چھُ نَیہِ کھۄتہٕ نوٚوُے لو، روزِ وٮ۪س بوزِ میون روٚوُے۔ یارٕ سٕنٛز چھِ ذِکِر کٔرمٕژ اور کتھ یارس چھُو تۄہہِ یہِ انتظارس؟ سون نبی صٲب نوٗرِ نوٗرانے لولو، سون دستگیٖر صٲب نوٗرِ نوٗرانے لولو، سون حضرت صٲب نوٗرِ نوٗرانے لولو، روزِ وٮ۪س بوزِ میون روٚوُے لو۔ عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ باغِ جنت میں محمد مسکراتے آئیں گے، پھول رحمت کے گریں گے، ہم اٹھاتے جائیں گے۔ خۄش روٗزِو، خۄشحال روٗزِو، بٲتھ ونان نارُک جگلال۔ حضرت بل چھُس بِہِتھ بونہِ شہجارس، پراران چھُس نبی تاجدارس، دیٖنا دیٖدار مےٚ گۄناہ گارس۔ حضرت بل چھُس بِہِتھ بونہِ شہجارس۔ لُکھ گٔمٕتۍ جمع بے شُمار لگیو، از یی نبی تاجدار لگیو۔ مویہِ پاک کہِ دیٖدار سۭتۍ گژھن سٲری فٲضیاب لگیو۔ بٲتھ بنووُے نارُک جگلال لگیو، بٲتھ بناوان نارُک جگلال لگیو۔ وہاب صٲب کھرٛیو بسکیٖن لگیو، پیٖر چھِس واریاہ تٲبیٖن لگیو۔ وہاب صٲبُن آستان دُنیاہس مشہوٗر لگیو، ژھۄ دِل یُس گژھِ حاجت نیرٮ۪س ضروٗر۔ احمد بٹوٲرۍ صٲب پیٖرِ پیٖران لگیو، آستان بنوومُت دَرِ دِلان لگیو، آستان بنوومُت دَرِ دِلان لگیو۔ نماز پران ژھۄ دِل لُکھ تتہِ جٲری لگیو، شعر بنووُے نارُک جگلالن لگیو۔ ہے، یہِ چھُ واریاہ بوٚڑ۔ سخی زین الدین، سخی۔ زین دین ولی عشمقام بسکیٖن لگیو، پوہٕرۍ گُنہ صرف چھُس تٲبیٖن لگیو۔ یُن گژھُن تتہِ دۄہے دۄہس جٲری لگیو، یُن گژھُن تتہِ دۄہے دۄہس جٲری لگیو، لنگر تتہِ جٲری لگیو، یِم یِوان تِم کھٮ۪وان سٲری لگیو۔ شعر بنووُے نارٕکۍ جگلالن لگیو، شعر بنووُے نارٕکۍ جگلالن لگیو۔ احد زرگر۔ عبدالاحد زرگر صوٗفی شٲعر دُنیاہس نامہ وار لگیو، شعر بنووُے نارٕکۍ جگلالن لگیو۔ شعر بنووُے نارٕکۍ جگلالن لگیو۔ دعاے مغفرت چھِس منگان سٲری لگیو، دعاے مغفرت چھِس منگان سٲری لگیو۔ آل عیالس کٔرنس باب نانُک یٲری لگیو۔ شعر بنووُے نارٕکۍ جگلالن۔ واہ، واہ۔ اور وۄنۍ یژھو تۄہہِ نِش زانُن مختصرن، أسۍ اگر وٕچھان چھِ از شعر و شٲعری ہُنٛد سلسلہٕ چھُ جٲری روزان اور وقتس سۭتۍ سۭتۍ سۄ شعر شٲعری کرنہٕ یِوان چھِ یتھ منٛز زن جوانس غلط انداز غلط اِشارٕ میلان چھُ، تٔمۍ سٕنٛدِس ہر کُنہِ زندگی مُتعلق غلط اِشارٕ سپدان چھُ، کیٛاہ چھُو تُہۍ یژھان وَنُن تِمن مُتعلق؟ بہٕ چھُس پننٮ۪ن باین، پننٮ۪ن ماجٮ۪ن بیٚنٮ۪ن، پننٮ۪ن بُزرگن، پننٮ۪ن دوستن چھُس بہٕ یہِ گُلۍ گٔنڈِتھ چھُس بہٕ عرض کران کہِ غلط افواہن پٮ۪ٹھ مہ تھٲیِو کن کِہیٖنۍ۔ بالکل ٹوٹلی مہ تھٲیِو غلط افواہن پٮ۪ٹھ کن۔ بیٚیہِ آز یۄس یہِ نشٕچ بٮ۪مٲرۍ چھِ، امہِ نِش روٗزِو تُہۍ ترک۔ یہِ نشہٕ یُس چھُ، یہِ چھُ لعنت۔ بِلکُل۔ یہِ چھُ لعنت، امہِ نِش روٗزِو دوٗر۔ تہٕ یہِ ہسا یہِ، لہذا اتھ پٮ۪ٹھ تہِ چھُ مےٚ، اتھ نشے لعنتس پٮ۪ٹھ تہِ مےٚ شعر بنوومُت، میانیو ٹاٹھیو، نشہٕ نِش روٗزِو واریاہ دوٗر، جوٲنی پھیرِوٕ نوٚوُے ہوٗر۔ لہذا چھُس بہٕ اپیل کران یِمن دوستن کہِ نشہٕ نِش روٗزِو واریاہ دوٗر، بیٚیہِ یوٗت پِلوٕ تیوٗت یہِ کٲشِر زبان کٔرِو اپلوڈ۔ جنت سے جہنم سے، جنت سے جہنم سے، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ تہہ دل سے میڈیا والوں کا شکریہ ادا کرتا ہوں جو ادھر آتے ہیں اور یہ میرے شعر اپلوڈ کرتے ہیں۔ میں پھر تہہ دل سے ان کا شکریہ ادا۔ أسۍ وَنو کہِ یُس زَن اِنسٲنیتَس کیٛاہ چھُ تُہُنٛد پیغام، کیٛاہ چھُ تُہٕنٛز میسیج اِنسٲنیت؟ جہاں تک میرا انسانیت کا تعلق ہے، آپس میں مل جل کے رہو، لڑائی جھگڑے کرنے کی کوئی ضرورت نہیں ہے۔ یہ نہیں سمجھنا کہ یہ ہندو ہے، یہ مسلمان ہے، یہ سردار ہے۔ آپس میں مل جل کے رہو، کیونکہ اتفاق میں بڑی طاقت ہے۔ یہ ہمارا یہ جو گاؤں ہے، اس گاؤں کا نام نانر ہے۔ ادھر اگر کوئی بھی مطلب سردار مرتا ہے، مسلمان شانہ بہ شانہ، کندھے سے کندھا ملا کے ہمارا ساتھ دیتے ہیں۔ اگر مسلمان کوئی مرتا ہے، ہم شانہ بہ شانہ کندھا ملا کے ان کے ساتھ مطلب تعزیت میں شمولیت کرتے ہیں۔ لہذا میری نوجوانوں سے یہی گزارش ہے کہ آپس میں مل جل کے رہو، آپس میں اتفاق سے رہو، کیونکہ اتفاق میں طاقت۔ اَسہِ سۭتۍ جگ مہاراج صٲب، یِم زَن نانر، تحصیل ترال، ضلع پُلوٲمِس علاقس سۭتۍ وابستہٕ تھاوان چھِ۔ یِمو چھِ مُختٔلِف اشعار درٕج کٔرمٕتۍ، گاہے تِم اِنسٲنیتس اثر انداز کران چھِ، گاہے تِم اِنسٲنیتس تَتھ چیٖزس منٛز سُہ اِنسٲنیتس سُہ پیغام دِوان، چاہے کُنہِ تہِ مسلکس سۭتۍ وابستہٕ تھاوُن کانٛہہ تہِ شخص چھُ، تِہنٛدٮ۪ن دِلن پٮ۪ٹھ سُہ راج کران سُہ اشعار۔ اور خاص طور پر ولی کاملن ہٕنٛز درٕج چھِ یِمو کٔرمٕژ پننہِ زبانہِ، پننٮ۪ن اشعارن منٛز، اور یِمو چھِ سۄ نصیحت سماجس خٲطرٕ آز تہِ، أسۍ وَنو نشس مُتعلق آز تہِ سۄ نصیحت پننٮ۪ن اشعارن منٛز درٕج کٔرمٕژ، اور یِم شعار زن ضروٗری چھِ برونٛٹھ پکناونٕچ کوٗشش روزان۔ یِہُنٛد تلقیٖن چھُ یی کہِ ہر کُنہِ مذہب و ملتس سان چھُ گۄڈٕنیُک پیغام اِنسٲنیتس منٛز پانہٕ ؤنۍ ماے محبت تہٕ یکسانیت تہٕ مِلہٕ ژارُک۔ اور یِہوٚے مقصد چھُ سانٮ۪ن بُزرگن ہُنٛد، سانٮ۪ن ولی کاملن ہُنٛد تہٕ سانٮ۪ن اسلافن ہُنٛد تہِ یِہوٚے مقصد روٗدمُت۔ اور مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ خاص شُمارٕ سٮ۪ٹھاہ پسنٛد آمُت، اور پسنٛد یِنس سۭتۍ سۭتۍ واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ گژھِ مُلاقات بیٚیِس أکِس نٔیِس پروگرامس سۭتۍ، اور دِیِو مےٚ سۭتۍ میٲنِس کیمرامینس اجازت۔ روٗزِو وٕچھان وایس آف صوٗفیٖزم۔ دِیِو اجازت۔ السلام علیکم۔